تھو شروع آز ونو بتائی اک دلیل ات دلیلی چھو ناو شال کاک دپان یوس اک شال کاکا شال کاکا امس اس شانن پٹھ زیٹ والا ہنا اگ دو بیوٹ اکس کنی پٹھ اپور پک نئید کاک نئید کاکن دپس شال کاکا دکھنے والا ہن میں شال کاکن دپس ادنت وین یہ کس کات چھے نئیدن تجھ گز تو چٹنس یہ وال شال کاکن دپس وال کیاز چٹھم نئید کاکن ونس چیہے دپتم چٹ مگر شال کاکن لج لڑائی دپنس یا دیم وال ہن نت دیم کز ہن نئید گو کل تجن کز ہن تیتنس وین چھو شال کاک یہ کز ہیت پکان پکان وائٹ وچن کیا گبی رش یم زن پینن تیرن کیجو سیت اس نیتان شال کاکن یلی وچ یم تیر چھ پینن تیرن کیجو سیت نیتان سگو یمن بروکن تو دبنک مین کز ہن کت کس چھے یمی سید نیتیو تیرا چھو لج کام کرن یمو تج ام سنز یہ کز تو لگک امی سید و پانن تیر نیتن نیتان نیتان فٹ یمن کز شال کاکن لج نک لڑائی دبنک یا دیوم کز ہن نت دیوم کٹ ہن تمو دیتس کٹ شال پو کٹ ہیت بروٹ کن اتی وچھن اکس گرس پس خاندر چلان خاندر ولس ماز باپت ہون تو برر ماران شال کاکن دپک یہ مین کٹ ہن کت کس چھے مار ون یہ یمو مور کٹ تو شال کاکن لج لڑائی دپنک یا دیوم پنن کٹ ہن نت دیوم مہرین موج یم کتہ انہن کٹ تو دس ہس ون مہرین موج شال کاک درو مہرین موج ہت پکان پکان ووت اکس جائے اتہ وچھن اکھ بڑ موج بت پھیاران دپنس بڑ موج یہ نشن کت کس چھے وتھ دان تل تھود یہ پھیارے بت مہرین موج لج بت پھیرنے امس پھیر ان ہیت بت لج تو درس شال کاکن لج لڑائی دپن امس بج ماجی یا دم نشہن نت دم بت لج بوڑ بچار کیا کرے ہا تم تج بت لج تو دسنس برو کن پکان پکان ووت شال کاک اکس جائے ات وچم کیا گور یم زن دود سکھ سیت کھیوان اس شال کاکن دپک یہ مین بتلج کت کس چھے رٹیو کھیو دودس سیت گوریو کھیو بتلج پنس دودس سیت تو شال کاکن لج ام پت یمن لڑائی دپنک یا دیوم بتلج نت دیوم گاو موج یمن میول نہ کانہہ چارے تو چھکرس پیٹھ دس یمو یمو امس اکھ گاو دپان شال ووت گرہ پنن گاو ہیت تو تھون گانس مز گانس مز تھاون برونہ ون پنہ گاو ماجہ دپنس بہ گژھے بال اپور تور انے گاس بور ژٕ مسترزم برس تور تو درو باقی شالن لج پائے تمن شالن اس امس شال کاکن سٹھا پھشان تم آئے تو تھو حض گاو گانس مز مرت شال کاک یل واپس پھیرت آو یہ پن گو موج آلو دیوان دپان چھس گو موجی مے اون گاس بور ژ مژراو تور اور آس نہ جوابا وابا کیت تت دس نظر گاو وچھن مرت امس بیوٹ پنہ جائے پور اطمینان امس بیول یم کت ہند باس دپن یہ کار چھ کورمت ہمو شالو وکر شال کاکن کم ام لوگ اختی مختی یمن شالن ست یاران دپنک بہ سا کرو تی سال
سال یُتھُے کوٚرنَکھ اَمہِ پَتَن دوٚپنَکھ تُہۍ کھٔسِو ہُتھ کُلِس پٮ۪ٹھ بہٕ واتناوو کھٮ۪ن چٮ۪ن تٔتھۍ کُلِس پٮ۪ٹھ تُہۍ کٔرِو تام آرام شال کھٔتۍ کُلِس پٮ۪ٹھ اَتہِ بیٖٹھ کِمامَس منٛز پَژھٮ۪ن ہٕنٛدۍ پٲٹھۍ سالَس پرٛارنہِ شالہٕ کاکَن دیُت کُلِس تٔلۍ کِنۍ نار شال ہیٚتِنۍ دَزٕنۍ تِمو تُل کرٛیکہٕ ناد شالہٕ کاکا دٔدۍ ہو شالہٕ کاکا دٔدۍ ہو شالہٕ کاک اوسُکھ یورٕ جواب دِوان دَپان اوسُکھ ہُمہِ لَرِ پھیرِ وو ییٚمہِ لَرِ پھیرِ وو یِتھ پٲٹھۍ گٔے کٲم یِم شال دٔدۍ سٲری تہٕ شالہٕ کاک اوس پانہٕ اَسان ہا ہا